پٔتمہِ بٹوارِ گوٚو واقعہ عالمِ اسلامس منٛز، فلسطینس منٛز گوٚو واقعہ اکھ یہِ کہِ اسرائیلس پٮ۪ٹھ گوٚو حملہٕ۔ کوٚر کمو؟ حالانکہ مےٚ چھَنہٕ اَمِچ تاریٖخ وَنٕنۍ کینٛہہ۔ أسۍ چھِ یہِ یومِ قدس أتھۍ تناظرس منٛز مناوان۔ یہِ فلسطین تہٕ فلسطینٕکۍ لُکھ، یِم فلسطینس منٛز جدٕ پدری بسان ٲسۍ، نسل در نسل بسان ٲسۍ، اکثریت ٲس یِہٕنٛز۔ قۄدرتی کتھا چھِ، یتھ بیٚمنِس منٛز اگر لُکہٕ ساس بسان چھِ، زٔمیٖن کٕہٕنٛز؟ یہِ گژھِ نا یِمنٕے ہٕنٛز آسٕنۍ۔ یہِ چھِ سیٚزٕے کتھا، کیازِ ییٚتنَس بسن لسن، تتنَس گژھٮ۪کھ لسنُک بسنُک سامان تہِ آسُن۔ وۄنۍ اگر اورٕ وۄپر یی، سُہ ہیٚیہِ مٔلۍ زٔمیٖن، سُہ ہیٚیہِ مٔلۍ۔ تہٕ یہِ ییٚتِکۍ لسن بسن وٲلۍ، یہِ تہِ تھاوان یِم تقاضہٕ، کوٗتاہ زٔمیٖن کٕنو أسۍ، کوٗتاہ انوکھ اتھ منٛز أسۍ وۄپر۔ مگر اصلی مٲلِک کم چھِ؟ یِم۔ ییٚتہِ اگر أسۍ ونو، ہے، ییٚتہِ سا بسہِ ییٚتہِ کالنی مثلاً کرگِلٕچ، کرگِل کٮ۪ن اوسا ییٚتہِ زٔمیٖن؟ نہ حظ، سُہ کُن بیٚمنہِ کیو، ہو، سُہ کُن دوٗنژٕ کیو، سُہ کُن درگُن کیو۔ گوٚو، زٔمیٖن اوس یِمو کُن چاہت سان، چلو یِیِو سا، اَسہِ ہسا چھُ زٔمیٖن اضافی۔ بیٛاکھ گوٚو نہ، تُہۍ وٕچھِو اَکہِ لَٹہِ کہِ ییٚتہِ چھُنہٕ کٕہٕنۍ، یعنی یِم ییٚتِکۍ بسکِندر ٲسۍ، تِمو منٛز چھُنہٕ وۄنۍ، تِم چھِ أکِس محلَس منٛز ژَمیمٕتۍ۔ أنٛدۍ پٔکۍ کَم چھِ؟ یِم چھِ مُختٔلِف جایَن۔ یِمَن چھا زٔمیٖن ہیوٚتمُت؟ نہ۔ یِمَن أکِس محلَس والٮ۪ن چھُ، تۄہہِ کیٛاہ گوٚو، تۄہہِ کٕنوٕ زٔمیٖن؟ وَن دار، اَسہِ کَتہِ کُن؟ یُس تیٚلہِ اَسہِ نیوٗکھ، اَسہِ نیوٗکھ زٔمیٖن۔ یُس زٔمیٖن سون اوس، اَسہِ نیوٗکھ۔ یِم مکان سٲنۍ ٲسۍ، یِم کٔرِکھ، یِمَن پٮ۪ٹھ کوٚرُکھ قبضہٕ، یِم کٔرِکھ ختم۔ اسرائیلٕچ تہٕ فلسطینٕچ داستان چھِ یِہوٚے۔ فلسطین اوس مُلک، یَتھ منٛز حضرت سلیمان اوس، یَتھ منٛز حضرت داوٗد اوس۔ یہِ چھُ اکھ ہسٹاریکل اکھ مُلک اکھ، ییٚمیُک وعدٕ جناب موسیٰ علیہ السلامس خداوند متعالن کوٚر۔ اتھ منٛز ٲسۍ یہوٗد تہِ بسان، اتھ منٛز ٲسۍ مُسلمان تہِ بسان، اتھ منٛز ٲسۍ کرسچن تہِ بسان۔ مگر ٲسۍ کتہِ؟ فلسطین۔ فلسطینس منٛز چھِ ترٛےٚ بٔڑۍ دیٖن، دیٖنِ الٰہی بسان، تَمِکۍ پیروکار بسان۔ یِم چھِ جدٕ پدری اَتِکی، یِم چھِ أتی بسان۔ أتھۍ منٛز ووت بیٚیہِ جایہِ پٮ۪ٹھ اکھ مُلک اکھ، پنٕنۍ مفاد حٲصِل کرنہٕ خٲطرٕ۔ تٔمۍ أنۍ مُختٔلِف علاقو پٮ۪ٹھٕ، چھِنہ مثلاً مُسلمان چھِ، مثلاً أسۍ دِمو سعودی عرب چھِ مُسلمان۔ خب، اَتہِ کم چھِ بسان؟ سعودی عربٕکۍ لُکھ۔ ٹھیٖک۔ مُسلمان ما چھِ وۄنۍ سعودی عربٕے یٲتۍ؟ مُسلمان چھِ ایرانس منٛز تہِ، مُسلمان چھِ ہندوستانس منٛز تہِ، مُسلمان چھِ امریکہ، ییٚتہِ تہِ دُنیاہس منٛز چھُ، تَتہِ چھِ مُسلمان۔ کُنہِ جایہِ چھِ زیادٕ، کُنہِ جایہِ چھِ کم۔ یِم تہِ چھِ پنٕنۍ پریکٹس کران، پنُن دیٖن پنُن پالان پننٮ۪ن پننٮ۪ن علاقن منٛز۔ خب، یِمن چھِ اکھ پنٕنۍ تتنس شناخت اکھ، یِم چھِ یہِ۔ یِم تُلوکھ تہٕ انوکھ کتھ منٛز؟ بیٚہنوکھ سعودی عربس منٛز۔ کیٛازِ؟ چوٗنٛکہِ یِم ہسا چھِ مُختٔلِف مُسلمان، یِم ہسا انوکھ أکِس جایہِ بِہنوکھ۔ فلسفہٕ کیٛاہ چھُ؟ آیا یِمن چھِنہ تتہِ دِوان اسلامس پٮ۪ٹھ عمل کرنہٕ کہِ تۄہہِ أنۍوُکھ تُلِتھ تہٕ بیٚہنٲوُکھ ییٚتہِ؟ آیا یہوٗدۍ یِم انگلینڈس منٛز ٲسۍ، یِم امریکہس منٛز ٲسۍ، یِم یورپس منٛز ٲسۍ، یِم مُختٔلِف جاین پٮ۪ٹھ ٲسۍ، ضروٗرت کیٛاہ پیٚیہِ یِم تتہِ تُلٕنۍ، ییٚتہِ یِم لسان بسان، تتہِ تُلٕنۍ تہٕ أکِس تتھ مُلکس منٛز بساوٕنۍ ییٚتہِ نہٕ جاے ٲس کِہیٖنۍ، تہٕ تتِکۍ لُکھ کڑٕنۍ؟ یا تِم، مثلاً، اوٚتام تِم اگر 10 کِلوٗمیٖٹرن منٛز بسان ٲسۍ، یہِ جمعیت، یہِ بناوٕنۍ یِمن 2 کِلوٗمیٖٹرن منٛز، 8 کِلوٗمیٖٹر دِنۍ بیٚیِس۔ یہِ کیٛاہ دٔلیٖل ٲس؟ اصلاً یہِ کوٚرا تتہِ کیو لُکو، فلسطین کیو لُکو، فلسطین کیو یہوٗدیو؟ دوٚپُکھ، ہے، یہِ ہسا چھِ سٲنۍ زٔمیٖن، تہٕ ییٚتہِ ییٚتہِ یہوٗد چھِ، تِم یِیِو سا، ؤلِو سا تہٕ بٔسِو۔ خب، تِمن آسہِ ہا پنُن حصہٕ زٔمیٖنُک، تِم دِہن تِمن پنٕنۍ۔ تتہِ ٲسۍ مُسلمان تہِ بسان، تتہِ ٲسۍ کرسچن تہِ بسان۔ یہِ تناظر چھُ سمجھُن ضروٗری کہِ کیٛازِ آے تِم اننہٕ تہٕ بساونہٕ آے اتنس۔ ونہٕ یِنہٕ یوت بساونہٕ، چوٗنٛکہِ زٔمیٖنٕے چھنہٕ، لسن بسن کتنس؟ بسنس گژھِ نا زٔمیٖن آسُن۔ یہِ تُہۍ اورٕ نفر أنِوُکھ، تِمن چھُ یورٕ مکان ضوٚرتھ، تِمن چھُ یورٕ فیسلٹیز ضوٚرتھ۔ ییٖژ آبٲدی بٔڑ گژھِ، تیٖژ چھِ ہسپتال ضوٚرتھ، ییٖژ آبٲدی بڑِ، تیٖژ چھِ سکوٗل ضوٚرتھ، ییٖژ آبٲدی بڑِ، تیٖژ چھِ کالج ضوٚرتھ۔ وۄنۍ ییٚلہِ یہِ کُنہِ خاص آیڈیالجی پٮ۪ٹھ آسہِ، اَمِکۍ لوٲزمات گژھن ضروٗری تَتہِ آسٕنۍ۔ ییٚلہِ نہٕ چھی، یِم چھِنہ اَنٕنۍ۔ اَمہِ خٲطرٕ چھُ اکھ اَصٕل طریٖقہٕ کہِ فلسطیٖن کٮ۪ن وَنو، تُہۍ دِیِو سا اَسہِ زٔمیٖن، أسۍ ہسا دِمو تۄہہِ پونٛسہٕ۔ یُس وٕنکیٚس پروپیگنڈا چلان چھُ کہِ فلسطیٖن کیو ہسا کُن، کٕننَس چھِ زٕ۔ بہٕ چھُس نہٕ یژھان کٕنُن، مےٚ پٮ۪ٹھ گژھِ جبر، تُہۍ کیٛاہ کٔرِو اَتھ؟ مثلاً فورس آو، أمۍ کوٚر مےٚ، تھوٚوُن کلس پٮ۪ٹھ بندوٗق، دوٚپُن، اگر نہٕ کٕنکھ بہٕ مارَتھ، بہٕ کیٛاہ کَرٕ وۄنۍ؟ اَتھ چھِ وَنان کٕنُن۔ یہِ چھُ بیع بالجبر۔ یہِ بیع چھُنہٕ صحیح، کیٛازِ أمِس چھُنہٕ اختیار۔ وٕنکیٚس چھُ پروپیگنڈا چلان، ہے، نسا فلسطیٖن کیو کُن زٔمیٖن۔ گۄڈٕ وٕچھتو تُہۍ یِمو کُن کِتھ کٔنۍ، کیٛازِ کُنُکھ؟ کیٛازِ کُنُکھ؟ آیا یِمن ٲس نا ییٖژ عقل؟ دوٚیِم، گرچہِ کہِ میٖڈیا چھُ اسرائیلس تحت و امریکہس تحت و، یِم چھِنہٕ تِم چیٖز ہاوان کینٛہہ، مگر تَمہِ پتہٕ تہِ یہِ وٕچھان چھِ أسۍ، اَسہِ وٲتۍ یِم ؤری وادٕ وٕچھان، بلڈوزر چھِ پکان، مکان چھُ بنٲیِتھ، یِم مکان چھِ یِوان والنہٕ، یِم گرٕ وٲلۍ چھِ یِوان آوارٕ کرنہٕ، اَتہِ نَس چھِ یِوان کالنی بناونہٕ، یہِ بستی محلہٕ چھُ یِوان وٕڈاونہٕ، اَتہِ چھِ یِوان نٔو کالنی بناونہٕ۔ یُس یہِ وٕڈومُت چھُ، یِم یِم فریاد دِوان تَتہِ چھِ، یِم یِم بچہِ بِچٲرۍ وَدان چھِ، یِم زنانہٕ مرد، اگر یِمو کُنمُت چھُ، وَدان کیٛازِ؟ گوٚو، اگر یِمو کُنمُت چھُ، وَدان کیٛازِ؟ یہِ سورُے پرٛاسٮ۪س چلیو، فلسطیٖنٕکۍ یِم بسوٕنۍ لُکھ چھِ، تِمن چھِ اکھ ڈٮ۪نس پاپولیشن اکھ اتھ منٛز، یتھ یِم ونان چھِ گازا سٹرپ۔ یہِ چھُ اکھ، مٲنۍتو تُہۍ، اکھ لۄکُٹ چیٖز اکھ، یِتھ کٔنۍ کھیٖنچِتھ اکھ۔ یہِ چھُنہٕ بوٚڑ جاے، سٹرپ۔ یورٕ چھُس اَکہِ طرفہٕ مصر، اَکہِ طرفہٕ چھُس دٔریاو۔ اَتہِ چھِ اکھ، یہِ مٲنۍتو، یِمن دۄن پولن منٛز نیٖتو یہِ، دۄن پِلر یِم چھِ، یِم نیٖتو ہور تام چھُ اکھ سٹرپ۔ أتھۍ منٛز چھِ لُکھ بسان۔ اَمہِ نٮ۪بر یُس چھُ، یہِ اوس نہٕ یِہُنٛدُے، اَتھ چھُ تہِ دیوار۔ دیوار کَمہِ خٲطرٕ دِوان؟ أسۍ دِمو ییٚتنَس دیوار، ہُہ گوٚو چون، یہِ گوٚو میون۔ دِتُکھ اَتھ دیوار، دیوار کھولُکھ تھوٚد، دوٚپُکھ، یور چھُو نہٕ وۄنۍ تۄہہِ تَرُن۔ یورٕ کیٛاہ چھُ؟ یہِ چھُنہ یِہُنٛدُے زٔمیٖن، یہِ نیوٗ نہ تۄہہِ یِمنٕے۔ یورٕ کیٛاہ؟ یورٕ بساوو أسۍ وۄنۍ پَنٕنۍ بستی۔ بسٲو بستی پَنٕنۍ بسٲو۔ بیٛاکھ سایڈ چھُ، یَتھ وَنان چھِ ویسٹ بینک، سُہ چھُ بیٛاکھ سایڈ۔ اسرائیل چھُ قبضہٕ کٔرِتھ فلسطیٖن کٮ۪ن ہٕنٛدٮ۪ن زٔمیٖنن۔ نہ یُتُے یوت زٔمیٖن، بلکہِ ظُلُم چھُ چلان۔ 24 گٲنٛٹن چھُ ظُلُم۔ تۄہہِ آسیو وٕچھمُت، مثلاً، یِم فوٹوگراف ییٚتنَس لٔگِتھ چھِ، یہِ چھِ اَکہِ واقعٕچ اکھ لۄکٕٹ اکھ داستان۔ یِژھ داستان گٔے تَتہِ کۭتیٛاہ، یِتھۍ شُرۍ مٲرِکھ کۭتیٛاہ، بُزرگ مٲرِکھ کۭتیٛاہ، 16 وٕہٕرۍ، 18 وٕہٕرۍ ٲسۍ وَتہِ پَکان، کورِ کیو لٔڑکہٕ، تِمن کوٚرُکھ فایر، دوٚپُکھ، "مٲرِوکھ کیٛازِ؟" دوٚپُکھ، "یِہِنٛدِس بیگَس منٛز اوس ہتھیار، تَتہِ اوس نہٕ کِہیٖنۍ، ییٚمہِ ساتہٕ کھوٗلُکھ، تَتہِ اوس نہٕ کِہیٖنۍ۔" شاک پُش ترٛووُکھ تَتھ منٛز، چھُرِ ترٛٲوٕکھ تَتھ منٛز۔ اسرائیل آرمی چھِ دُنیہکیو ٹاپ موسٹ آرمیو منٛز۔ یعنی یِمن اکھ وقت برونٛٹھ اوس یِوان وننہٕ، یِم چھِنہٕ قٲبلِ شکست، یِم ہٮ۪کن نہٕ ہٲرِتھ زٕہٕنۍ۔ اورٕ چھِ پکان 16 ؤرِش کوٗر، أمِس چھِ یِم فایر کران، بیٚیہِ چھِ اَتھ شوٗٹ کران اصٕل پٲٹھۍ، یہِ ہاوان، میٖڈیاہَس چھِ کھالان، انٹرنیٹس پٮ۪ٹھ چھُ۔ پتہٕ چھِ سوال گژھان، یہِ مٲروُن کیٛازِ؟ أمِس آیہِ گوٗلۍ، یہِ گٔے زخمی، أمِس چھُ خوٗن نیران، أمِس چھِنہٕ نہ دِوان ایمبولینسَس منٛز کھسنہٕ، نہ چھِ دِوان ڈاکٹرس اورٕ یِنہٕ۔ یِتھۍ گٔے کیس واریاہ۔ ہے، بِلاخر کیٛازِ؟ یہِ نوجوانن ہٕنٛز نسل کُشی کیٛازِ؟ ہے، یِمن چھُ ہتھیار۔ ہُہ کُس ہتھیار؟ یتھ منٛز ژٕ قٲبض چھُکھ، یُس چون ایریا چھُ، اتہِ نس کِتھ کٔنۍ کرِ کانٛہہ جُرت ہتھیار؟ خب، وۄنۍ اگر ہتھیار چھُس، کرُس تلٲشی۔ ییٚلہِ وۄنۍ تلٲشی کٔرٕکھ، تتہِ چھُنہٕ کِہیٖنۍ۔ ییٚمِس فایر کوٚرُکھ یا ییٚمِس گوٗلۍ لٲیِکھ، سُہ ہیٚکہِ ہا بٔچِتھ اگر أمِس تَمہِ ساتہٕ ہسپتال واتناوان۔ یہِ تلٲشی، یہِ ہاوُن، یہِ میٖڈیا، ییٖتِس کالس مران چھِ، یِم چھِنہ کٲنٛسہِ ہٕنٛدۍ شُرۍ؟ یہِ چھِنہ شُرۍ کٲنٛسہِ ہٕنٛدۍ؟ یِم چھِنہ کٲنٛسہِ ہٕنٛدۍ بٲے، یِم چھِنہ کٲنٛسہِ ہٕنٛز ماجہِ، یِم چھِنہ، یہِ وُنیُک تام قتلہٕ غارت گوٚو کہِ تَتھ چھُنہٕ شُمارٕے کانٛہہ۔ یوٗتاہ قتلہٕ غارت گوٚو، شُمارٕے چھُنہٕ کانٛہہ۔ یِم چھِ سیوٚد تہٕ صاف وَنان، اَسہِ چھِ مُسلمانَن ہٕنٛز نسل کُشی کَرٕنۍ۔ یعنی یِمَن دۄن جایَن یِم فلسطیٖنٕکۍ لُکھ اَسہِ ژٔمرٲے، یہِ تہِ چھُنہٕ اَسہِ گوارا گژھان، یِم تہِ چھِ اَسہِ مارٕنۍ۔ وۄنۍ کِتھ کٔنۍ؟ اَکہِ لَٹہِ راکٮ۪ٹ سۭتۍ، اَکہِ لَٹہِ بم سۭتۍ، اَکہِ لَٹہِ گولیو سۭتۍ، اَکہِ لَٹہِ آب کَرووکھ بنٛد، غذا کَرووکھ بنٛد، بٮ۪مارَن میلہِ نہٕ علاج خٲطرٕ دوا، یِمَن میلن نہٕ فیسلٹیٖز، ہسپتال آسن، یِم مَرن، یِم مَرن۔ ریزِڈٮ۪نشَل کواٹر چھِ، آز چھُ شور پرٛٮ۪تھ طرفہٕ، ہے، فلسطیٖنن ہسا کوٚر لُکن پٮ۪ٹھ حملہٕ۔ 40 ؤرین، 50 ؤرین، 60 ؤرین، 62 ؤرین گوٚو یورٕ کٮ۪ن لُکن پٮ۪ٹھ۔ کانٛہہ اوس نہٕ وَنان، یِمے مٲرِکھ، مٲرِکھ کیٛازِ؟ یِمن کیٛاہ دٔلیٖل گٔے؟ یِم ژٔرٲیِکھ، فلسطیٖن منٛز ژٔرٲیِکھ، یِمو رٔٹۍ وۄنۍ ریفیوجی کیمپ۔ چھُنہ کُنہِ ساتہٕ آسیو تۄہہِ وٕچھمُت، ییٚلہِ سٔہلاب یِوان چھُ، پَتہٕ ییٚلہِ کُنہِ جایہِ چھُ گژھان، پَتہٕ چھِ یا زلزلہٕ یِوان، پَتہٕ چھِ تِمَن کَڑان پَناہ کیمپَس منٛز۔ تِمَن کیمپَن پٮ۪ٹھ کوٚرُکھ حملہٕ۔ رِفیوٗجی ٲسۍ یِم، یِم ٲسۍ پننہِ گرٕ منٛزٕ آمٕتۍ کَڑنہٕ، یِم ٲسۍ ژٔلمٕتۍ، یِم ٲسۍ وۄنۍ پناہ گُزیٖن کُنہِ جایہِ، تِمن پٮ۪ٹھ کوٚرُکھ حملہٕ۔ گٔژھِو تاریٖخ پٔرِو، کۭتہِ لٹہِ کوٚرُکھ یِمن پٮ۪ٹھ حملہٕ، کۭتیاہ مٲرِکھ، بیٚیہِ کم۔ آز چھِ یِم وَنان، آز ہسا چھِ أسۍ یِہنٛدِ زبٲنۍ ٹیررسٹن سۭتۍ لڑان۔ یِم رِفیوٗجی کیمپن منٛز أسۍ کڑان چھِ معموٗلاً، خۄدا رٔچھِن، خۄدا رٔچھِن ببرکتِ پیغمبر اکرم تۄہہِ سارنٕے یِمو بلایو نِشہِ۔ اگر کانٛہہ ناگہٲنی چیٖزا گژھان چھُ، مرد چھُ روزان أتی۔ رِفیوٗجی کیمپن منٛز کمن چھُ سوزان اکثر؟ بُزرگن، زنانن، شُرٮ۪ن، تاکہِ یِمو مُشکِلاتو نِش بچن یِم۔ تتہِ کم مٲرِکھ؟ تتہِ کم مُجٲہِد ٲسۍ تِم مٲرِکھ؟ تتہِ مٲرِکھ شُرۍ، تتہِ مارٮ۪کھ زنان۔ کۭتہِ لٹہِ کٔرٕکھ کوٗشِش کہِ اصلاً نسلِ فلسطینی یُس چھُ، یہِ گژھِ رویہِ زٔمیٖن پٮ۪ٹھ پاک۔ یہِ چھِ تِہُنٛز کوٗشِش یِہوٚے۔ خب، ییٚلہِ کانٛہہ قوم تُہۍ سپریس کٔرِوُن، ظُلم کٔرِو، تٔمِس قومس چھِ زٕے صوٗرتہٕ، یا چھُ تٔمِس یہِ قبوٗلی ظُلم کرُن تہٕ کار کرُن ختم مَرُن، یا چھُس اتھ خلاف قدم تُلُن۔ سُہ کیٛاہ کرِ؟ ییٚمِس برونٛٹھ کنہِ خاندانٕکۍ 10 نفر مرن، أمۍ سٕنٛز زندگی کیٛاہ چھُ؟ ییٚمِس قبیٖلہٕ بوٚڑ اوس، ٲخرس روٗد یہِ کُنُے زوٚنُے۔ أمۍ وٕچھ پانس برونٛٹھ کنہِ موج تہِ مران، لۄکٕٹۍ بچہِ مران، بیٚنہِ مران، دۄدٕ شُرۍ مران۔ یہِ کیٛاہ کرِ وۄنۍ؟ أمِس نِش کیٛاہ چھُ اِنسانس اُمید تھاوٕنۍ؟ یہِ بنیا سِوِلایزڈ نفر؟ آ، أمۍ سٕنٛدِس ذہنس منٛز روزِ نفسیٲتی طور پٮ۪ٹھ یِمن ظٲلمن ہُنٛد نفرت یۄس چھِ، سۄ روزِ دۄہ کھۄتہٕ دۄہ زیادٕ گژھان۔ تۄہہِ وٕچھِو اوترٕ پٮ۪ٹھٕ، تۄہہِ آسیو وٕچھمُت کہِ مثلاً لۄکٕٹۍ لۄکٕٹۍ شُرۍ کٔڑِکھ اَمہِ منٛز۔ یہِ تہِ آسیو تۄہہِ وٕچھمُت، ییٚمہِ ساتہٕ غزہ ہَس پٮ۪ٹھ راکٹ ترٛاوان ٲسۍ، تَتھ منٛز ٲسۍ اِسرٲیلٕکۍ شُرۍ یِوان، لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن ٲسۍ اَنان، پَتہٕ ٲسۍ تِم راکٹَن پٮ۪ٹھ دستخط کران۔ پتہٕ ٲسۍ تِم مۄنہِ کران، دپان ٲسۍ، "یِم راکٹ پٮ۪ن فلسطیٖن کٮ۪ن گرن پٮ۪ٹھ، آرمی کیمپن پٮ۪ٹھ نہٕ، مُجٲہِدن ہٕنٛدٮ۪ن بنکرن پٮ۪ٹھ نہٕ کینٛہہ، کتنس پٮ۪ن؟ گرن پٮ۪ٹھ۔" یِم ٲسۍ پننٮ۪ن شُرٮ۪ن دِوان تربیت۔ پتہٕ ٲسِکھ کھالان ہیوٚر کُن، دپان ٲسِکھ، "وٕچھِو، أسۍ کِتھ کٔنۍ چھِ بمبارڈمنٹ کران رِہٲیشی مکانن۔" اتہِ کم ٲسۍ مران؟ شُرۍ۔ یِم نہٕ ژٔلِتھ ہٮ۪کن، تِمے مران۔ سکوٗلن پٮ۪ٹھ گوٚو نا، خاندرن پٮ۪ٹھ گوٚو نا۔ یہِ تاریٖخ چھَنہ اَسہِ وِجوَل وٕنکیٚس۔ اَمِکۍ فوٹوگرافز چھِ، اَمِکۍ ویٖڈیوز چھِ وٕنکیٚس پوٗرٕ انٹرنیٹ۔ یہِ چھَنہٕ کانٛہہ چھُپی، یہِ چھَنہٕ کانٛہہ کٲنٛسہِ لیٚچھمٕژ تاریٖخ، یہِ چھِ اَسہِ وٕچھمٕژ پنٛنیو أچھو۔ یہِ قوم کوٚرُکھ بے بس، ساتھ تہِ ما دیُت أمِس کٲنٛسے۔ مُسلمانو تھوٚو یہِ ترٛٲیِتھ کُنُے زوٚنُے۔ اکھ ایران روٗد پتہٕ پتہٕ۔ ہے، یِمن ہا چھُ حق، یِمن دیٖتو پنُن حق۔ خب، ییٚلہِ یہِ قوم اتھ حالتن منٛز آسہِ تہٕ یہِ قوم چھُ یژھان مےٚ گوٚژھ پنُن وجوٗد باقٕے روزُن، أمِس چھُ قدم اکھ تُلُن۔ أمۍ تُل قدم اکھ۔ وۄنۍ کرِ ہا یہِ صلح، وۄنۍ کرِ ہا یہِ کتھ باتھ، سُہ کُس کرِ؟ أمۍ وٕچھ پرٛٮ۪تھ دۄہ صُبحن تہِ اَسہِ ماران، دُپہرس تہِ اَسہِ ماران، شامن۔ أمۍ ووٚن، اَسہِ ہسا چھُ پننہِ بقا خٲطرٕ کانٛہہ نتہٕ کانٛہہ قدم تُلُن۔ یِمو کوٚر اکھ وقت اختیار کہِ یِتھ کٔنۍ اورٕ اَسہِ سۭتۍ یِم برخورد کران چھِ، أسۍ تہِ کرو یورٕ۔ یِم مظلوٗم آسان، یِم ظُلمس تل آسان، ییٚلہِ یِم تھوٚد وۄتھان چھِ نا، یِم چھِ بڑٕ خطرناک پٲٹھۍ تھوٚد وۄتھان۔ مُسلمانن تاریٖخس منٛز کوٚرُکھ ظُلم، 13 ؤرین کوٚرہکھ ظُلم۔ سوشل بایکاٹ، یِتھ کٔنۍ آز غزہ ژوٚٹُکھ نا آب تہِ، پاور تہِ، سورُے کینٛہہ۔ تَتِکۍ تِم جرنلسٹ چھِ انٹرویو دِنہٕ وِزِ وَنان، "اَسہِ چھَنہٕ پَتہ یہِ موبایل کر گژھِ بنٛد، کیٛازِ اَسہِ چھُنہٕ وۄنۍ اَتھ منٛز چارج وارج، أسۍ ہٮ۪کو نہٕ چارج تہِ کٔرِتھ یہِ کِہیٖنۍ۔" یِتھَے کٔنۍ کوٚرُکھ مُسلمانن ہمیشہِ۔ مگر ییٚلہِ یہِ قوم، یہِ مُسلمان، ییٚلہِ یہِ ہجرت کٔرِتھ درٛاو کوٚت؟ مدیٖنہٕ۔ تَمہِ پَتہٕ میوٗل یِمن اکھ سُہ موقعہٕ کہِ یِمو دوٚپ، وۄنۍ کِتھ کٔنۍ چھُ اَسہِ پننہِ بقاوُک جنگ لڑُن؟ یِم ٲسۍ 300 نفر، 313، اورٕ ٲسۍ 1000 نفر۔ یِمو دیُت نہٕ 1000 نفرس زیننہٕ کِہیٖنۍ۔ بیٚیہِ اوسُکھ نہٕ ہتھیار کٕہٕنۍ۔ یِم ٲسۍ درٛامٕتۍ قٲفلس مُصادرٕ کرنہِ۔ یہِ قٲفلہٕ ہسا چھُ پکان، اتھ نِمو أسۍ مال، تاکہِ اکھ سگنل گژھِ مکس کُن کہِ أسۍ ہسا چھِ آزٕ، أسۍ چھِنہٕ تِم یِم تۄہہِ 13 ؤرین ظُلمس تحت رٔٹِو۔ مگر ییٖتۍ بنے یِم سٹرانگ، ییٖتۍ بنے یِم سٹرانگ کہِ لوریو سۭتۍ، کھۄرمہٕ لوریو تہٕ کٔژو تام شمشیرو سۭتۍ ہارنو یِمو 1000 ٹرینڈ آرمی۔ کِہیٖنۍ دیُتُکھ نہٕ تھوٚد وۄتھنہٕ۔ سُہ کیٛاہ اوس؟ چوٗنٛکہِ یِمو اوس یہِ ظُلُم وُچھمُت۔ اَتھ ظُلُم کِس اَتھ نارَس منٛز ییٚلہِ کانٛہہ بار بار ترٛاونہٕ یی نا، یہِ چھُ پَتہٕ فولاد بَنان۔ یِمو دوٚپ، خوب، اَسہِ چھُ ہُتہِ تہِ مَرنُے، ییٚتہِ تہِ مَرنُے۔ ہُتہِ تہِ ترٛاوَن نہٕ یِم اَسہِ کینٛہہ، ییٚتہِ تہِ ترٛاوَن، بہتر چھُ یِمَن مُقابلہٕ کَرُن۔ یہِ اکھ لۄکُٹ قوما اکھ ووٚتھ، امہِ منٛز اکھ اقلیت ٲس، یِمو یہِ وتھ اختیار کٔر کہِ نہ سا، اسہِ سۭتۍ چھنہٕ کتھ باتھ یِوان کرنہٕ کینٛہہ، اسہِ سۭتۍ چھِ گولہِ یِوان۔ خوب، یِم چلاون گولہِ، أسۍ تہِ چلاوو گولہِ۔ یہِ چھُ بالکل اکھ واضح چیٖز تمام اسرائیل کٮ۪ن لُکن پٮ۪ٹھ تام، ایڈمنسٹریشنس تام، یُس أسۍ یہِ فلسطین کٮ۪ن پٮ۪ٹھ ظُلم کران، اکہِ نتہٕ اکہِ دۄہ گژھِ۔ یہِ چھُ آبویس چیٖز۔ اسرائیلن کیٛاہ دیُت؟ تٔمۍ تھوٚو پنُن پان اکھ بوٚڑ اکھ چیٖزا بنٲوِتھ کہِ تمام دُنیا چھُ کھۄژان اسرائیلس۔ أسۍ سا ہٮ۪کو نہٕ اسرائیلس خلاف لٔڑِتھ، کیٛازِ یِمن چھِ ٹیکنالوجی ساروی کھۄتہٕ طوٗفان۔ یِمو بنوو آیرن ڈوم، آیرن ڈوم یعنی یِمو بنوو تِژھ ڈِفٮ۪نس ٹیکنالوجی اکھ کہِ اگر اورٕ راکٮ۪ٹ یِن، ہوٲیی حملہٕ گژھِ، سُہ راکٮ۪ٹ واتہِ نہٕ زٔمیٖن پٮ۪ٹھ کِہیٖنۍ، سُہ مۄکلہِ ہوہَسٕے منٛز۔ یعنی یِمو تھوٚو یہِ اکھ چیٖزا پننٮ۪ن لُکن تہٕ تمام دُنیاہَس کہِ تُہۍ چھِو محفوٗظ، تُہۍ ہیٚکِو مُلک ہا تباہ کٔرِتھ، تُہۍ ہیٚکِو لَچھَن منٛز لُکھ مٲرِتھ، مگر تُہُنٛد اکھ فرد تہِ مَرِ نہٕ۔ کیٛازِ؟ اَسہِ چھِ ٹیکنالوجی، اَسہِ چھِ ٹینک، اَسہِ چھُ ویپنز، اَسہِ چھُ آیرن ڈوم، یہِ چھُ۔ راتھ درٛاے نَنہٕ وٲری کم تام نفر، یِمن نہٕ کٕہٕنۍ دعویٰ چھُ۔ نہ چھِ اَسہِ سوفِسٹِکیٹڈ ہتھیار یِم اسرائیلس چھِ، نہ چھِ اَسہِ سۄ ٹیکنالوجی یۄس اسرائیلس چھِ، نہ چھِ اَسہِ انٹیلیجنس یۄس موسادس چھِ۔ موساد چھُ دُنیاہُک خطرناک تریٖن تہٕ یَتھ أسۍ وَنو مُجہز تریٖن انٹیلیجنس سروس۔ مُختٔلِف مُلک چھِ یِمن ہٮ۪وان مدد، اَسہِ ہیٚچھنٲیتو اَسہِ کِتھ کٔنۍ چھُ یِتھٮ۪ن معاملن منٛز ڈیٖل کَرٕنۍ۔ راتھ درٛاے، دیوار چھُ منٛزباگ، یَپٲرۍ کھٔتۍ تِم، ژاے یور، تاراج کوٚر تِمو تَتہِ۔ خوب، یہِ انٹیلیجنس کَتہِ ٲس؟ آیرن ڈوم کَتہِ اوس؟ ٹیکنالوجی کَتہِ ٲس؟ یِم کَتہِ ٲسۍ؟ عرب سمے اَکہِ لٹہِ، تِمو لوٚڑ اسرائیلس خلاف جنگ، اسرائیلن دیُت تِمن شکست۔ عربو تہِ ہیوٚک نہٕ دند تُلِتھ پتہٕ دُبارٕ۔ آز درٛاے کٔژ تام نفر۔ رہبر معظم انقلابن فرموو اوترٕ، تِمو فرموو کہِ یہِ ہسا چھِ غلط فہمی کہِ تُہۍ چھِو پرٛٮ۪تھ ساتہٕ لگاوان ایرانس۔ راتھ ژاے نفر 100 ژاو اپور، أڑۍ ؤتھۍ آسمان مثلِ ابابیل ہی، أڑۍ ژاے سکوٗٹرن پٮ۪ٹھ، لُکھ ژاے یِتھَے کٔنۍ، چھگ کٔرٕکھ تتھ آرمی یتھ دُنیا کھۄژان چھُ۔ ایران نسا چھُنہٕ اتھ پتہٕ کینٛہہ۔ ایران چھُ حمایتس، تِم چھِ علناً ونان ایران چھُ حمایتس، مگر ایرانن ہسا سوٗزۍ نہٕ پنٕنۍ نفر اور۔ تُہۍ ہسا چھِو اکھ غلط کیلکولیشن کران، اکھ غلط فہمی تہٕ اکھ غلط چیٖز یُس تۄہہِ دُنیاہَس منٛز چھُو تۄہہِ ترٛوومُت۔ تُہۍ ہسا چھِو، یَتھ أسۍ وَنان چھِ، انڈر ایسٹِمیٹ کران ملتِ فلسطین۔ تُہۍ چھِو زانان یِم چھِنہٕ کِہیٖنۍ، یِم لَونٕے نہٕ کینٛہہ۔ یہِ چھِ سوٗز غلط فہمی۔ یہِ راتھ طوٗفان تُل، سُہ تُل یِمو پانہٕ۔ کیٛازِ؟ تۄہہِ ییٚلہِ یِم نارَس اَکہِ نارٕ کٔڑِتھ، بیٚیہِ نارٕ ترٛٲوِتھ، بیٚیہِ، یِم چھِ فولاد بَنیمٕتۍ۔ یِمو ہووُ تۄہہِ راتھ اکھ جھلک اکھ۔ تہٕ رہبرن فرموو تتھ منٛز اکھ نُقطہٕ، شکست ناقابل ترمیم۔ تِمو فرموو، شکست ووٚن ساروِیو، حقیٖقتاً اسرائیل گوٚو تٔمۍ ہور۔ یُس یہِ چھُ، یہِ چھُ وۄنۍ سُہ، چھُنہ کٲنٛسہِ، مثلاً کانٛہہ ہلکٲرۍ ہوٗن آسہِ، سُہ چھُ یِوان حملہٕ کران، پوشان چھُنہٕ کِہیٖنۍ۔ پتہٕ لٲیِو تُہۍ تٔمِس، پتہٕ سُہ چھُ تِم عجیٖب غریٖب حملہٕ کران، ہورٕ تہِ دِوان تھپھ، یورٕ تہِ دِوان تھپھ۔ أمِس گوٚو تی، أمِس گوٚو تی۔ رہبرن فرموو، شکست ناقابل ترمیم۔ شکست، یہِ چھُ رہبر سُنٛد قول، شکست چھِ ونان سٲری۔ میون تاکید چھُ ناقابل ترمیم، یعنی یۄس شکست نہٕ انسان جبران ہیٚکہِ کٔرِتھ کِہیٖنۍ۔ مثلاً نفرس 100 مورُکھ، 1000 مورُکھ، آیا یہِ گژھِ نا جبران؟ اۭں گژھِ۔ دلیل کیٛاہ چھِ؟ دلیل چھِ یہِ کہِ یُس بیٖم اسرائیلُک دُنیاہس اوس، سُہ پھُٹ، سُہ مۄکلیو اَنٛد ہٮ۪تھ۔ مُلکو دوٚپ، ہتا یارٕ، ییٚلہِ یِم ژور نفر، یِمن بِچارٮ۪ن اکھ راکٮ۪ٹ اننہٕ خٲطرٕ ییٖژاہ محنت پٮ۪وان کرٕنۍ، چھُ، یِمن چھُ پٮ۪وان مٔلۍ اَنُن، یِمن چھُ کانٛہہ مُلک دِوان، پتہٕ چھُکھ پٮ۪وان اور واتناوُن، پتہٕ چھُکھ پٮ۪وان یہِ بنٛد تھاوُن۔ ییٚلہِ یِم ہٮ۪کن اسرائیلس شِکست دِتھ، گوٚو باقٕے نہٕ چھُنہٕ کِہیٖنۍ، یہِ چھُنہٕ مسلے کانٛہہ۔ اسرائیلُک سۄ جنگی توانٲیی یۄس تِمن ٲس، یۄس تِمو دُنیاہس دِژمٕژ ٲس، سۄ پھُٹ۔ امہِ سۭتۍ کیٛاہ گوٚو؟ امہِ سۭتۍ گوٚو یہِ کہِ یِم مُلک آیرن ڈوم ٹیکنالوجی یژھان ٲسۍ ہیٚنۍ اسرائیلس، تِم چھِ وۄنۍ وٕنکیٚس سونٛچان ہٮ۪موا کِنہٕ نہ۔ یِم بِلین ہا ڈالر دِنہٕ خٲطرٕ تیار ٲسۍ اسرائیلس کہِ اسہِ کر ژٕ مدد فلٲنۍ چیٖزس منٛز، جنگی اسلحہ دِ اسہِ، ہُم چیٖز دِ، تِم چھِ آز سونٛچان، ہے، یِم پوشے نہٕ نۄمن ننہٕ وٲرٮ۪ن۔ تہٕ سٲنۍ چھَنہٕ کَتھٕے، أسۍ بیٚہمو بِلین ڈالر ہا دِنہٕ، پَتہٕ ٲسۍ تَن یِہوٚے پھِٹہٕ پھاسَن، یِم اَتہِ نیرِ نہٕ کِہیٖنۍ۔ یہِ گوٚو اَکھ بوٚڑ بارٕ چیٖز۔ یعنی آز وٕچھِو تُہۍ، بن سلمان تہٕ آیت اللہ رئیسی چھِ پانہٕ ؤنۍ کَتھ کَران، یہِ اوس نہٕ مُمکِنٕے، یہِ اوس نہٕ مُمکِن۔ اگر، خۄدا بوٗزِن، خۄدا بوٗزِن، اگر مُسلمان یکجا گٔے، اسرائیلس شِکست چھِ تقدیٖرس لیکھِتھ۔ رہبرن چھُ فرمومُت، 50 ؤری پتہٕ آسہِ نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ بنامِ اسرائیل کٕہٕنۍ چیٖز وجوٗد تھاوان۔ کینٛہہ رٮ۪تھ برونٛٹھ فرمووُن، دوٚپُن، مےٚ ووٚن 50 ؤری، یِمن چھِ پانہٕ ؤنۍ أنٛدرۍ کِنۍ تِژھ ٹسل ؤژھمٕژ، یِمن چھِ جلدی نابوٗدی گژھن واجِنۍ۔ أسۍ چھِنہٕ، کٕہٕنۍ چھُنہٕ قتل کُشتارس مانان، مگر آز وٕچھِو تُہۍ میٖڈیا کِتھ کٔنۍ چھُ پیش کران۔ ییٚمہِ دۄہ فلسطیٖن کٮ۪ن ہٕنٛدۍ شُرۍ مٲرِکھ، ییٚمہِ دۄہ تِہِنٛدۍ کلہٕ ژٔٹِکھ، ییٚمہِ دۄہ تِم مِسمار کٔرِکھ، بیٚیہِ نہٕ کُنہِ چیٖزس پٮ۪ٹھ، گرن منٛز ٲسۍ، سکوٗلس منٛز ٲسۍ مٲرۍ، تَمہِ دۄہ ووٚتھ نہٕ کٕہٕنۍ میٖڈیا یہِ وَننہِ، ہے، اِنسٲنیتس خلاف ہسا چھِ جرٲیِم یِوان گژھنہٕ۔ آز سٲری وۄتھان۔ کیٛاہ تام خبرٕ آیہِ کَتہِ تام، یِمو ہسا ژٔٹۍ کلہٕ کمن تام بچن، کمن بچن ژٔٹِکھ کلہٕ؟ موج ٲس زٕ بچہٕ ہٮ۪تھ، سۄ ترٲوٕکھ یَلہٕ۔ بیٚیہِ ووٚن ہا، آز آو انٹرویو، اکھ موج چھِ دَپان، یِم ہسا ژاے، ییٚمہِ ساتہٕ حملہٕ گوٚو، مےٚ ہسا بوٗز عربی پٲٹھۍ کَتھ گژھان۔ عربی پٲٹھۍ بوٗز مےٚ کَتھ، بہٕ کھوٗژُس۔ کوٗر ہسا ٲس، سۄ ٲسٕم ٹیب چلاوان، سۄ ٲس پانہٕ گِنٛدان۔ نیٚچوٗ اوسُم، تٔمِس اوس خوفٕکۍ آثار، بہٕ ہسا کھوٗژُس۔ ییٚلہِ تِم اندر ژاے، مےٚ ووٚن تِمن یُتُے، مےٚ چھِ زٕے بچہٕ۔ یُتُے یوت ووٚن۔ تِمو ووٚنُکھ، "وۄنۍ أسۍ چھِ مُسلمان، اَسہِ چھُنہٕ ژےٚ سۭتۍ کٲم، نہ چھِ چانٮ۪ن بچن سۭتۍ۔" کیل ہسا ٲسٕم، کیلہٕ زٕ آسَم ٹیبلَس پٮ۪ٹھ۔ دوٚپہم، "ہے، اجازت چھا، أسۍ کھٮ۪مو یہِ؟" کیل تہِ کھیٚیَکھ اجازت۔ بہٕ ہسا بچٲوہَس۔ آ، اسرائیلن بنٲو پنٕنۍ یِم نفر یِم اورٕ یورٕ أنِکھ، ہُم نہٕ یِم آلریڈی تتہِ بسان ٲسۍ۔ مُمکِن چھُ تِمو منٛز آسن واریاہ یِم چھِ تہِ وٕنکیٚس، تُہۍ وٕچھان چھِو کہِ یہوٗد چھِ وٕنکیٚس اسرائیلس خلاف مُظٲہرٕ کران کہِ اسہِ نسا چھُنہٕ اتھ سۭتۍ کینٛہہ۔ یِم أنِکھ تِم نفر، تِم بنٲیِکھ تِتھ کٔنۍ چھِ تِمن برین واش کٔرِتھ کہِ تِمن برونٛٹھ کنہِ، تِمن عام لُکن یِم اسرائیلس منٛز بسان چھِ، یِم زیونسٹ چھِ، تِمن برونٛٹھ کنہِ اگر فلسطیٖن کٮ۪ن شُرٮ۪ن ذبح کرن، تِمن گژھِ نہٕ کِہیٖنۍ۔ تِم چھِ تیٖتۍ نفرت سۭتۍ بٔرِتھ، تِمن چھِ تیٖژاہ نفرت مُسلمانن ہٕنٛز۔ تۄہہِ آسیو اوترٕ پٮ۪ٹھ وٕچھمٕتۍ تِم جلوٗس۔ تِم کِتھ کٔنۍ کرن توقع بیٛاکھ کرِ اَسہِ سۭتۍ محبت؟ ییٚلہِ تِم راکٹ سوزنہٕ وِزِ، راکٹ چلاونہٕ وِزِ شُرٮ۪ن اَنن تہٕ بٹُن دباوان شُرٮ۪ن ہٕنٛدِ اَتھٕ، تہٕ یہِ راکٹ چھُ ہُمہِ طرفہٕ کٮ۪ن شُرٮ۪ن مارنہٕ خٲطرٕ، تۄہہِ کِتھ کٔنۍ چھو توقع گژھان ہُم کرن تۄہہِ پٮ۪ٹھ وۄنۍ رحم؟ تُہۍ کتھ چھِو آز درٛامٕتۍ وۄنۍ لُکن ترس اننہِ؟ ہے وٕچھ سا، اسہِ مٲرِکھ شُرۍ، اسہِ کوٚرُکھ کیٛاہ تام۔ تۄہہِ مٲرِو نا، تۄہہِ 60 ؤری گوٚو ماران۔ تُہۍ چھِو نا أکِس مِلتس سۭتۍ، أکِس قومس سۭتۍ درحالِ جنگ۔ خب، جنگ چھُ یی۔ اگر تۄہہِ آرمی تانۍ آسیو تھوٚومُت، تۄہہِ آسہٕ نہٕ تِہِنٛدۍ شُرۍ، تِہِنٛدۍ بُزرگ، تِہِنٛدۍ جوان، نوجوان مٲرمٕتۍ، آز کرِ ہا دُنیا مذمت فلسطیٖن کٮ۪ن۔ تُہۍ کیٛازِ چھِو یِہِنٛدٮ۪ن سِوِلینن پٮ۪ٹھ حملہٕ کران؟ کرِ ہا، مگر کمہِ بُتھِ کرِ؟ تِم ہاوَن نا یِمے فوٹوگراف، سٲنۍ شُرۍ مٲرِکھ نا، یِم ٲسۍ نا، تَمہِ ساتہٕ ووٚن نہٕ کٲنٛسہِ۔ واجپایی سُنٛد چھُ تقریٖر، بی جے پی یُک یُس پرٛایم منسٹر اوس، تقریٖرس منٛز چھُ سُہ وَنان، دَپان چھُ، ہندوستان چھُنہٕ اسرائیلس سۭتۍ کینٛہہ، أسۍ چھِ فلسطیٖن کِس حقس سۭتۍ۔ أسۍ چھِ دَپان، اسرائیل فلسطیٖن چہِ سرزمیٖن پٮ۪ٹھ یُس تٔمۍ قبضہٕ کوٚرمُت چھُ، یہِ قبضہٕ چھُ غٲر جٲیز، یہِ چھُ ناجٲیز قبضہٕ۔ یہِ چھُ واجپایی سُنٛد تقریٖر، بوٗزِو۔ انڈین پالیسی ٲس ہمیشہِ، یِم ٲسۍ پیلسٹاینس سۭتۍ، فلسطینس سۭتۍ، یِم ٲسۍ نہٕ اسرائیلس سۭتۍ کینٛہہ۔ وۄنۍ بدلیو ییٚتہِ سورُے، وۄنۍ بدلیو سورُے ییٚتہِ۔ آز چھُ انڈین میڈیا اسہِ عار انان، وٕچھ سا ہے، نسل کُشی چھِ گژھان۔ وٕچھ سا ہے، اوترٕ پٮ۪ٹھٕ غزہس منٛز مٲرِکھ ساسن منٛز، ساسن منٛز مٲرِکھ۔ تتھ چھُ یِوان وننہٕ، "اے، یِمو کوٚر، یِمو کوٚر۔" خوب، ییٚلہِ یِمو کوٚر، ہُمو تہِ کوٚر، اتھ کُس پرابلم چھُ؟ ییٚلہِ یِہُنٛد مرُن جٲیز چھُ، ہُہُنٛد مرُن کتہِ گوٚو گۄناہ؟ یہِ مسلہٕ چھُ، خۄدا بوٗزِن، مُسلمان گٔژھِن اَمے سۭتۍ، یعنی نہ، یکجا گٔژھِن، یی نکھ سُہ اشداء علی الکفار بٔنِو۔ کیازِ اسرائیل چھُ پرٛٮ۪تھ فرنٹس پٮ۪ٹھ مُسلمانن خلاف لڑان، پرٛٮ۪تھ فرنٹس پٮ۪ٹھ۔ تہٕ یُس یہِ میڈیا چھُ، یہِ چھُ وٕنکیٚس تٔمسٕے اَتھس کٮ۪تھ۔ تِم چھِ وٕنکیٚس اکھ سُہ اَسہِ حالت ہاوان کہِ پٔزۍ پٲٹھۍ چھُ پرٛٮ۪تھ، ییٚمِس نہٕ یہِ تاریٖخ پتہ آسہِ، حتیٰ کہِ مُسلمان چھِ وَنان، "بھائی، یہِ پَزِ ہا نہٕ یہِ کَرُن۔" خوب، یہِ اوس تیٚلہِ صحیح، ییٚلہِ ژٕ اوترٕ تہِ وَنکھ، "پَزِ ہا نہٕ یہِ کَرُن۔" چوٗنٛکہِ احمق چھِ، بیوقوٗف چھِ، حالاتن ہٕنٛز چھکھ نہٕ پتہ کِہیٖنۍ، یا چھِ تیٖتۍ غۄلام بنیمٕتۍ کہِ وۄنۍ چھِ بوٗٹن لیوان۔ ییٚلہِ یہِ گوٚو، أکۍ لیوٚکھ ٹویٖٹ، أکۍ جنابن، سُہ بنایوکھ اکہِ لٹہِ اسہِ جوانن خٲطرٕ رول ماڈل، آیڈیل تھووُکھ سُہ برونٛٹھ کنہِ۔ دوٚپُکھ، اگر کٔشیٖرِ ہٕنٛدٮ۪ن جوانن ضوٚرتھ چھُ، یہِ ہسا چھُ تۄہہِ آیڈیل۔ کیٛاہ سا، سُہ آو IASس ٹاپ رینک پٮ۪ٹھ۔ تمام گرن منٛز کھٲلۍ تٔمۍ سٕنٛدۍ فوٹو۔ یِم تہِ IAS یِم ٲسۍ کران، تِم ٲسۍ تھاوان برونٛٹھ کنہِ فوٹو۔ تیُتھ ہیوٗ بیوقوٗف انسان چھُنہٕ کٕہٕنۍ، تیُتھ ہیوٗ احمق انسان چھُنہٕ کٕہٕنۍ۔ تٔمۍ سٕنٛدِ امہِ فضوٗل کارن ہٕنٛز چھِ کِتاب ہا بٔرِتھ۔ سُہ چھُ اوترٕ لیکھان فلسطین کِس حقس منٛز۔ حسرت چھُ یہِ۔ کیٛاہ سا، فلسطین کِس پٮ۪ٹھ سا گوٚو، اسرائیلس پٮ۪ٹھ گوٚو حملہٕ، اسرائیل کِس حقس منٛز، فلسطینس خلاف پزِ ہا نہٕ کرُن۔ احمق، ژےٚ کتہِ گٔیے پتہ؟ ٹھیٖک چھُ، ژےٚ چھی پنٕنۍ یِم ارباب، ژےٚ چھی پنٕنۍ یِم، یِمو ژےٚ وۄنۍ واپس دیُتُے سورُے۔ ژےٚ دیُتُے واپس یِمو سورُے۔ ژےٚ اوسُکھ بۄچھِ ہوٚت، مےٚ روو سٹیٹس، سُہ گوٚژھُم واپس مِلُن، سُہ دیُتُے۔ اوٚت پٮ۪ٹھ ووتُکھ ژٕ کہِ وۄنۍ چھُکھ ژٕ یِم خۄش کرنہٕ خٲطرٕ یِمن ہٕنٛدۍ بوٗٹن زیٚوِ سۭتۍ کران پٲلِش۔ یہِ بنووُکھ اَسہِ اَکہِ دۄہ، یہِ ہسا چھُ تۄہہِ آیکن، یوٗتھ آیکن، ییٚمِس نہٕ زٕ تہٕ زٕ ژور تران فِکرِ چھُ کِہیٖنۍ۔ یِم تہِ چھِ أڑۍ، یِم تہِ چھِ أڑۍ کہِ تِم چھِ آز وَنان، ہے، پَزِ ہا نہٕ فلسطیٖنَس کَرُن یہِ کینٛہہ۔ خوب، کَرَن کیٛاہ؟ کَرَن کیٛاہ؟ اَسہِ کیٛاہ کوٚر فلسطیٖنَس لایق؟ اَسہِ کیٛاہ دیُت تِمَن؟ کانٛہہ مدتھا کوٚرُکھ؟ کُنہِ طریٖقُک کوٚرُکھ؟ مثلاً، کُنہِ چیٖزَس کوٚرا اَسہِ بایکاٹ؟ نہ۔ اَسہِ تہِ کُنہِ چیٖزُک۔ وۄنۍ چھِ بِچٲرۍ تِم پانَے وۄتھان، تِم بُندکہٕ کھنٛجہِ ہٮ۪تھ، تِم کینٛہہ ہٮ۪تھ، کَتہِ چھِ اَنان، کیٛاہ چھِ کَران۔ بجایے کہِ أسۍ ژھۄپہٕ کَرو، کہِ اَسہِ چھُنہٕ حقٕے تِمَن خلاف کانٛہہ بولنَس، چوٗنٛکہِ أسۍ چھِنہٕ تِہِنٛدِس کُنہِ تہِ چیٖزَس منٛز ساتھ دِوان، مگر أسۍ چھِ بے شرمانہٕ پٲٹھۍ تِمنٕے خلاف وٕنکیٚس بولان۔ ہے نہ، پَزِ ہا نہٕ یہِ کَرُن۔ گوٚو، کیٛازِ پَزِ ہا نہٕ؟ تِمَن چھُ پَنُن وجوٗد باقٕے تھاوُن، تِمَن چھُ پَنُن ناموٗس بَچاوُن، تِمَن چھِ پَنٕنۍ شُرۍ بَچاوُن، تِم ہٮ۪کَن کینٛہہ تہِ کٔرِتھ، کٔرۍتَن۔ یہِ چھُ تِمَن لیٖگل، قانوٗنی تہٕ بیٚیہِ اِنسٲنی رایٹ۔ پنٛنِس دِفاعَس منٛز اگر تِم حملہٕ کَران، تَتھ چھُنہٕ کٕہٕنۍ مُشکِل۔ تَتھ چھُنہٕ کٕہٕنۍ کانٛہہ، تِمَن ہیٚکہِ نہٕ کانٛہہ ؤنِتھ کہِ نہ، تُہۍ مہ سا کٔرِو یِم کینٛہہ۔ آ، أسۍ ہٮ۪کوکھ، أسۍ چھِنہٕ ہٮ۪کان فِزِکٔلی، وۄنۍ اوس یہِ مُلُک یَتھ منٛز أسۍ وَنان، یہِ ہسا چھِ ڈیموکریسی۔ تُہۍ ہسا ہیٚکِو پننہِ رایہِ ہُنٛد اظہار کٔرِتھ۔ راتھ شامنٕے کوٚرُکھ تمامن فون، تمام امامِ جمعہن، خطیٖبن، دوٚپُکھ، ہے، أسۍ صُبحن روٗزِو ہٮ۪س سان، یُتھ نہٕ جلوٗس کٔڑِو، نہ کٲنٛسہِ ہٕنٛدِس حقس منٛز، نہ کٲنٛسہِ خلاف۔ وۄنۍ کتہِ روٗد یہِ ڈیموکریٹک مُلک؟ میڈیا امیُک چھُ اکھ سایڈ ہاوان۔ وۄنۍ ونہن لُکھ، وۄنۍ ونہن علماءِ حق، وۄنۍ ونہن خطبائے جمعہ، وۄنۍ کرہن لُکھ نٮ۪بر، کرہن اظہارِ یکجہتی۔ بیٚیہِ ما ہٮ۪کن کِہیٖنۍ کٔرِتھ، یِم ما ہٮ۪کن وۄنۍ گن تُلِتھ تہٕ نیٖرِتھ، یِم کرن یہِ اظہارِ یکجہتی کہِ أسۍ سا چھِ یِمن مظلوٗمن سۭتۍ۔ أسۍ اگر درٛایو تہٕ PSA لگیو، مۄکلیو تنہا، بیٖٹھۍ سٲری گرن منٛز۔ یہِ چھِ آز سٲنۍ حالت۔ کیٛازِ؟ چوٗنٛکہِ أسۍ روٗدۍ نہٕ رسوٗلِ خۄدایَس سۭتۍ کینٛہہ۔ عزت چھُ خۄدایَس اور بیٚیہِ رسوٗلَس، بیٚیہِ تِمن یِم رسوٗلَس سۭتۍ چھِ، یِمن مومِن وَنان۔ مومِن سٕنٛز صفات چھِ، سُہ گژھِ قدم بہ قدم روزُن رسوٗلِ اکرم صلی اللہ علیہ وآلہ۔ تہٕ ییٚلہِ سُہ ہٹیو، ذلت چھِ تٔمِس ڈٮ۪کس لٔگِتھ۔ أسۍ روٗدۍ نہٕ، اَسہِ کوٚر نہٕ کِہیٖنۍ۔ اَسہِ توٚر نہٕ فِکرِ، اَسہِ کُس چھُ دُشمن، اَسہِ کِتھ کٔنۍ چھِ یِم جنگ لڑٕنۍ۔ أسۍ چھِ وٕنہِ تہِ شیعہ دپان سُنی چھِ کٲفِر، سُنی دپان شیعہ چھِ کٲفِر، ہُم چھِ دۄشوَے دپان ؤٹِوُکھ یِم دۄشوَے۔ أسۍ چھِ وٕنہِ تٔتھۍ سۭتۍ۔ شیعن ونو فلسطینس کٔرِو حمایت، یِم چھِنہ سُنی۔ سُنین ونو یِمن کٔرِو حمایت، یِمن چھُ مفتی ونان نہ، أمِس کٔرۍزیو نہٕ حمایت کِہیٖنۍ۔ فتویٰ آو کہِ حسن نصر اللہس حمایت کرُن چھُ شرعاً حرام۔ یہِ آو فتویٰ۔ حسن نصر اللہ کٔمۍ سٕنٛدِ خٲطرٕ لڑان؟ سُہ لڑان اسلام خٲطرٕ، سُہ لڑان مسلمانن خٲطرٕ۔ اکھ چیٖزا یُس مےٚ عرض کوٚر، اگر وٕنکیٚس مسلمان مُلک یہِ خطر، یہِ واریاہ بوٚڑ خطرٕ چھُ یہِ، اتھ پٮ۪ٹھ غور کٔرِتھ یِتھ کٔنۍ اقدام گژھان چھِ تہٕ یِمن کینٛژن أکِس دۄن ؤرین منٛز گٔے، اگر یہِ قۄربٲنی حقیٖقتاً مسلمانن یکجاہ کرِ، یِم سٲری مُلک اکھ مُسلِم بلاک بناون، یہِ قۄربٲنی کھٔژ رتھِ۔ اگر 2000، 3000، 4000، 5000، 10,000 نفر تہِ شہیٖد گژھن، مگر مسلمان یِن پننِس تتھ سوجس بوٗجس منٛز، سمجھن، پتہٕ یِکوَٹہٕ روٗزِتھ اکھ آواز تُلن۔ نہ فلسطین بلکہِ مِڈل ایٖسٹ گژھِ یہِ آزاد۔ پوٗرٕ یُس یہِ ییٚتنَس یِم تمام دیٖن ؤتھمٕتۍ چھِ، یہِ گژھِ آزاد۔ نہ یِن کہِ آزاد بہٕ یِن وَنہٕ اَتہِ بَنَن سٲری مُسلمان۔ نہ، یِم کرسچن چھِ تِم کَرَن پَنٕنۍ پٲٹھۍ پنٛنِس دیٖنَس پٮ۪ٹھ عمل۔ یِم یہوٗد چھِ، یِم نہٕ کٲفِر حربی چھِ، تِم کَرَن پنٛنِس دیٖنَس پٮ۪ٹھ عمل۔ مُسلمانَن چھِ پروٹیکشن یِوان دِنہٕ۔ مگر ییٚمہِ ساتہٕ مُسلمان پانہٕ ؤنۍ لڑان چھِ، اسرائیل کیٛاہ، دَہا اسرائیل گژھن، 2000 کٔمۍ، 10,000 لُکن کران دۄہلہِ کھَش۔ وٕنکیٚس چھُ یِہوے یوت، سون چھُ یُتُے یوت دۄہ، أسۍ ہٮ۪کو یی کٔرِتھ کہِ خۄدا بوٗزتن گٔژھتن۔ کیٛازِ ییٚمہِ پتہٕ کیٛاہ ہٮ۪کہِ گٔژھِتھ، یعنی ییٚمہِ سۭتۍ مُسلمان زِندٕ وۄنۍ گژھن؟ یُس یہِ مُسلمان ژینہٕ وٕنۍ دی، یہِ چھُ کربلا، مٲنِو تُہۍ، ییٚتہِ چھُ گژھان یِمے علی اصغر ہی، تِم شُرۍ چھِ وۄتھان اَتھن پٮ۪ٹھ، تِمن چھُ آسان ذبح کٔرِتھ۔ یہِ چھُ تی، تَمہِ بغٲر چھُنہٕ کینٛہہ۔ تہٕ یہِ چھُ اکھ بہتریٖن موقعہٕ کہِ مُسلمان سنبھلن تہٕ یِم کرن پانہٕ ؤنۍ یِم لۄکٕٹۍ لۄکٕٹۍ اختلافات چھِ، یِم ترٛاوَن اَکہِ سایڈٕ۔ تہٕ رسوٗلِ خۄداے صلی اللہ علیہ وآلہ وسلم چھِ دامنس کران تھپھ، خۄدا دِیَکھ عزت، خۄدا دِیَکھ آبروٗ۔ یہِ چھُ قرآن، یہِ چھُنہٕ کٲنٛسہِ مولوی سٕنٛز، کٲنٛسہِ ملہٕ سٕنٛز، کٲنٛسہِ عٲلِم سٕنٛز کتھ۔ یہِ چھُ قرآن، عزت، آبروٗ، اقتدار، یہِ چھُ خۄداے سُنٛد۔ خۄداے چھُ دِوان پننِس رسوٗلس، بیٚیہِ تِمن یِمو رسوٗلس پٮ۪ٹھ ایٖمان اوٚن، تِمن چھُ قدم بہ قدم روزُن رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ۔ خۄداوندِ متعال کٔرِن ببرکتِ رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم مُسلمانن نصرت و فتح عطا۔ خۄدا کٔرِن فلسطین کِس قومس، فلسطین کٮ۪ن مظلوٗمن نصرت و فتح عطا۔ خۄدا کٔرِن مُسلمانن عزت و آبرو عطا۔